إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل الله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن عظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. تمام قسم تعريف حمد و ثناء الله تعالى سنده خضر يس الله تعالى سن خالق مالك شر اور درود و سلام سن نبی آخر زمان صلی اللہ علیہ وسلم یم سن رحبت سن مرشد سن بدحاو شر یمو ہر کن مامس اندر سن رحبری تی رحنمائی فرمو اللہ تعالیٰ نے لے انسان پود کر انسان سن پود کرن بروٹھی اس اللہ تعالیٰ نے تقدیر یا یہ کیسا دنیا سندر گسن والوس یا یہ کیسا آئند گسن والوس قیامت قامت
50,000 ؤری برونٛہہ اوس اللہ تعالیٰ ہن ییٚمہِ دُنیہُک یہِ تقدیٖر لیوٚکھمُت. حدیث مُبارک سنٛد کوٚر بیان رسول کریم صلی اللہ علیہ وسلم فرمو کہِ اول ما خلق اللہ الکلم، اللہ تعالیٰ ہن کوٚر چیٖزو اندر ساروی کھۄتہٕ گۄڈنیُک چیٖز پٲدٕ، سُہ گوٚو قلم. اَمہِ پَتہٕ فرمو رب العالمیٖنن اُکتُب، لیکھ سا. قلمن کوٚر عرض مازا اکتُب، بہٕ کیاہ لیکھٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ آو یہِ اُکتُب ما ہوا قائم، یہِ سورُے کیٚنٛہہ لیکھ، یہِ کینٛژاہ قایِم گژھن وول چھُ، یہِ کینٛژاہ پیش یِنہٕ وول چھُ. اور حدیث مُبارک سٕنٛد کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم فرموکھ اللہ تعالیٰ ہن کرنو موسیٰ علیہ الصلوۃ والسلام آسمانن اندر ملاقات آدم علیہ الصلوۃ والسلامس سۭتۍ. امہِ پتہٕ گوٚو یِمن پانہٕ ؤنۍ بحث و تکرار. بحث و تکرار گوٚو یتھ کتھِ پٮ۪ٹھ موسیٰ علیہ الصلوۃ والسلام لٔگۍ عرض کرنہِ آدم علیہ الصلوۃ والسلامن کہِ اگر نہٕ ژےٚ سُہ کُلیُک میوٕ کھیٚیوت، اگر نہٕ ژٕ سۄ لفظِش تتنس کَریت، أسۍ آسہٕ ہاو وٕنکیٚس جنتسٕے اندر، اَسہِ پیٚیہِ ہا نہٕ یہِ چیٖز وٕچھُن کینٛہہ. یہِ چھُ سورُے کینٛہہ سُہ چون کیا کرایا، ژےٚ کھیوٚوُتھ سُہ تَملیو، ژےٚ کھیوٚوُتھ سُہ میوٕ، ژےٚ کھیوٚوُتھ سُہ کُل کُلیُک پھل ییٚمہِ نِش ژےٚ منع اوسُے اللہ تعالیٰ ہن کوٚرمُت. حضرت آدم علیٰ نبیٖنا علیہ الصلوۃ والسلام اوس صحیح بُخاری سٕنٛدِ شی رِوایت لٔگۍ یِمن فرماونہِ کہِ ہے موسیٰ، ژٕ کیازِ چھُکھ مےٚ تَتھ کَتھِ پٮ۪ٹھ ملامت کران، ژٕ کیازِ چھُکھ مےٚ تَتھ کَتھِ پٮ۪ٹھ رَٹان تہٕ حُجت کران، یُس چیٖز اللہ تعالیٰ ہن میانہِ پٲدٕ کرنہٕ برونٛٹھ 40,000 ؤری ٲس تقدیٖرس اندر لیچھمٕژ. یہِ کَتھ ٲس اللہ تعالیٰ ہن مےٚ دُنیاہَس منٛز اَننہٕ برونٛٹھٕے 40,000 ؤری برونٛٹھٕے گۄڈٕ تقدیٖرس اندر تھٲومٕژ. رسول کریم صلی اللہ علیہ وسلم کوٚر بیان فسبق آدم علی موسیٰ، پس نی آدم علیہ الصلوۃ والسلامن سبقت موسیٰ علی نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ. یِتھے پٲٹھۍ اللہ تعالیٰ ہن ییٚلہِ یہِ دُنیا بَنوو، یَتھ دُنیاہَس اندر تھوٚو اللہ تعالیٰ ہن اکھ تقسیٖم یۄس وقتٕچ تقسیٖم چھِ، یُس أسۍ وَنان چھِ وقت، وقتَس اندر چھُ گۄڈنیٚتھٕے دۄہ تہٕ راتھ. یہِ دۄہ تہٕ راتھ یَتھ اندر اِسلامَس اندر اَسہِ گۄڈنیٚتھ راتھ شروٗع گژھان چھےٚ اور اَمہِ پَتہٕ چھُ دۄہ آسان. مغرب آفتاب لوسنہٕ پَتہٕ یِتھُے راتھ سٹاٹ گژھان چھُ، یہِ چھُ دُہُک بیٚیہِ کہِ دُہُک آغاز آسان اور اَمیُک اِختِتام چھُ بیٚیہِ کِس مغربَس پٮ۪ٹھ گژھان. یہِ چھُ اِسلٲمی کیلنڈر. یِتھے پٲٹھۍ چھِ یِمن اِسلٲمی کیلنڈرن اندر بیاکھ اکھ چیٖز، سُہ گوٚو یِم رٮ۪تن ہُنٛد تعداد چھُ. یُس 12 رٮ۪تن ہِنٛز تعداد مُقرر اللہ تعالیٰ ہن گۄڈے کٔرمٕژ چھِ، تَوَے چھِ رب العالمین فرماوان اِنا عدت شہوٗری اِن اللہ اِن اشرا شہرا، بے شک چھِ اللہ تعالیٰ ہس نزدیٖک رٮ۪تن ہِنٛز تعداد 12 رٮ۪تھ. اور یِم ٲسۍ تَمہِ دۄہ پٮ۪ٹھٕے ییٚمہِ دۄہ اللہ تعالیٰ ہن زٔمیٖن و آسمان پٲدٕ کوٚر. ییٚلہِ اللہ تعالیٰ ہن زٔمیٖن و آسمان بَنوو، تَتی پٮ۪ٹھ تھوٚو اللہ تعالیٰ ہن رٮ۪تن ہِنٛز تعداد 12. اور قرآنِ مجیٖد چھُ کران بیان کہِ یِمن 12 رٮ۪تن منٛز چھُ 4 حُرمت وٲلۍ. رسول کریٖم صلی اللہ علیہ وسلم فرمو یِم حُرمت وٲلۍ 4 رٮ۪تھ، اکھ گوٚو رجب، رجبُک رٮ۪تھ، اور اَمہِ پتہٕ ذی قعدہ، ذی الحجہ اور محرم. کٔہِم تہٕ بٔہِم تہٕ گۄڈنیُک یُس اِسلٲمی کیلنڈرس اندر محرم چھِ، بیٚیہِ کٔہِم، ذی قعدہ تہٕ ذی الحجہ، یِم ترٛےٚ، بیٚیہِ رجبُک رٮ۪تھ. فرمو رسول اکرم صلی اللہ علیہ وسلم یِم ہسا چھِ حُرمت وٲلۍ رٮ۪تھ. اتھ اندر ٲسۍ عرب، حتیٰ کہِ مُشرِقیٖن عرب تہِ ٲسۍ یِمن 4 رٮ۪تن ہُنٛد احترام کران. تِمن ییٚلہِ لڑایہِ جگڑٕ ٲس آسان، تِم ٲسۍ یِمن رٮ۪تن اندر لڑایہِ جگڑٕ مؤخر کران، یا اگر کانٛہہ معاملہٕ اوس تِم ٲسۍ یِمن رٮ۪تن رُکان، تِم ٲسۍ نہٕ یِمن رٮ۪تن اندر جگڑٕ وغیرہ کران کینٛہہ. یہِ چیٖز چھُ یِمن رٮ۪تن اندر اَسہِ یاد تھاوُن کہِ یِم 4 رٮ۪تھ چھِ حُرمت وٲلۍ. اَمہِ مٔزیٖد یُس اللہ تعالیٰ ہن کینٛہن رٮ۪تن خصوٗصیت دِژ، تِمو منٛز چھِ رب
مسلمانن ہند خاطر یہ ریت اختیار کور کہ اتھ اندر دارن تم روز اس اسلام کیو ارکان و اندر اخ عظیم رکن چھ روز یہ پور ریت کور اللہ تعالی مقرر کمی خاطر روز دری خاطر یس اللہ تعالی اس نزدیک ساری کت بڑ اجر واجن نعمت واجن عبادت چھ یت روز یت اللہ تعالی کور بیان کہ امیک اجر ہسا چھس بہ پانے امیک بدلہ ہسا دم بہ امس روز دار اس من عبادتن ہند پانے یہ عظیم عبادت کر اللہ تعالی ہن فرض خاص کت س رمضان المبارک س یم ریت ام مزید چھ اس میلان شعبان آج یس یہ ریت چھ یہ چھ ماہ شعبان شعبان اس متعلق کیا چھ اس شریعت اسلامی اس اندر رسول کریم صلی اللہ علیہ وسلم کیا چھ اس اندر اس رہنمائی کرمز آت رکس اندر کیا چیز اس پسند کرا رسول اللہ صلی اللہ علیہ وسلم کیا چیز اس مسنون پیغمبر کریم صلی اللہ علیہ وسلم چونکہ آج چھ ماہ شعبان امی مناسبت کرو اس کوشش کہ تم مسائل زاننش تاکہ اللہ تعالیٰ دی ونت تو بوجھت پت عمل ہم توفیق اور یم یت رتس اندر بدعات و خرافات گسان چھ تمو نش دین اللہ تعالیٰ بچن توفیق شعبان اس متعلق اس گوٹ یاد تھا شعبان معنی گو گروہ جماعت یا الگ گسن شاب چھ ونان بعض وقت کنہ جماعت تو گروہ در گروہ گسن جماعت یا الگ الگ تہ گسن ات رتس اندر اس پیغمبر کریم صلی اللہ علیہ وسلم ہند یہ معمول کہ تم اس یت رتس مز کثرت سان روزہ دار یت رتس مز اس محبوب عمل اس پیغمبر صلی اللہ علیہ وسلم سو اس یت رتس اندر کیا روزہ دار صحیح بخاری اندر ادھر پہ ابو داؤد اندر چھ حدیث مبارک عبداللہ بن ابی قیس رحمت اللہ علیہ کرا بیان مے بوز حضرت عائشہ صدیقہ رضی اللہ عنہ نش تم اس فرماوان کہ کان احب شہور الى رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم اس ریتن مز محبوب ان یسوم یت مز تم روزہ داران اس ریتو مز یت ریتس اندر روز در روزم یس پسند اس پیغمبر کریم صلی اللہ علیہ وسلم ساس و شعبان شعبان اس مز اس محبوب ترین پیغمبر کریم صلی اللہ علیہ وسلم تم اس یت ریتس مز کیا روزان روز در روزان صحیح بخاری صحیح مسلم اندر حدیث مبارک ام المؤمنین عائشہ صدیقہ رضی اللہ عنہا کرا بیان فرماوان کان رسول اللہ صلی اللہ علیہ وسلم یصوم حتی نقول لا یفطر رسول اللہ صلی اللہ علیہ وسلم زندگی ہن معمول اس تہن طریقے کار اس تم اس بعض وقت روز دران تس پوٹ اس اس باسان کہ ون شاید پھٹراون یعنی ون روزن شاید لگاتار رسول اللہ صلی اللہ علیہ وسلم روزدار کنہ ساتھ رسول اللہ صلی اللہ علیہ وسلم اتفاق روزدار روزان اسے اس باسان کی شاید ون کرن نیم افتیار کے من کیا روزن شاید ہمیشہ روزدار وَيُفْتِرُ حَتَّى نُقُولَ لَا يَسُومُ اور کنہ ساتھ اس رسول اللہ صلی اللہ علیہ وسلم یہ معمول تیمش روز تراوانے لے تیمش روزدار روزان کے تیت اس کالس اس روزدار روزان اسے اس باسان کی ون شاید روزن روزدار رسول کریم یعنی مایا درمیان کنہ ساتھ اس روز در روز اس بس شاید میں روز میں روز در اور پتہ چھ انسان تراوان اس اس بس شاید من کیا روز میں روز در رسول کریم صلی اللہ علیہ وسلم اب کر ام المؤمنین عائشہ صدیقہ رضی اللہ عنہا بیان فرما فما رأیت رسول اللہ صلی اللہ علیہ وسلم استکمل صیام شهر الا رمضان کہ ریتو مز صرف رمضان المبارک سے ریتس مز پور روز در روزان رسول کریم صلی اللہ علیہ وسلم میں سا چھنے وشمت کنے ریتس پور روز در روزان مگر کاف ریتس اندر رمضان کس ریتس اندر اور وما رأیتہ اکثر سیام منہ فی شعبان اور کنے ریتس مز چھنے میں کسرت سان روز در روز مجھ مجھ رسول کریم صلی اللہ علیہ وسلم سوائی کاف اندر
شعبان اصلا روزن رمضان ہسا اس پور مکمل رت درا رسول کریم صلی اللہ علیہ وسلم او شعبان اس مز اس کثرت سان روزن روزن رسول کریم ایسے مدعی حدیث اس طرح اس فکر کہ یہ رت اس مز اس محبوب ترین عمل اس پیغمبر کریم صلی اللہ علیہ وسلم دماس کیا روزہ دار رسول اللہ صلی اللہ علیہ وسلم اور آپ کو اتنی کس حکمت اس رسول اللہ صلی اللہ علیہ وسلم یا رتس اندر کثرت سان روزہ درنس صحابہ کرام حضرت اسامہ بن زید رضی اللہ عنہ کرا بیان سنن نسائی اندر اور دیگر حدیث کتاب اندر صحیح درج کی حدیث مبارک حضرت اسامہ بن زید رضی اللہ عنہ حضرت اسامہ بن زید رضی اللہ عنہما تم کرا بیان قلت یا رسول اللہ لم ارک تصوم شہرا من شہور ما تصوم من الشعبان اے اللہ تعالیٰ سے پیغمبر صلی اللہ علیہ وسلم بہت سو تم وچھان کہ تو شو کثرت سال یا رتس مز تھی روزدار دار روزان شعبان یا مے نچن تھی بنائے سون تھی وچان کن رتس مز کثرت سان روزدار روزان سوائے کت اندر شعبان اندر یا رتس مز یہ زیادہ روزدار روزن ات کیا وجہ ات کیا سبب ات کیا حکمت یہ کور سوال حضرت اسامہ بن زید رضی اللہ عنہما رسول کریم صلی اللہ علیہ وسلم نبی کریم صلی اللہ علیہ وسلم نے فرمانے فرموک ذالک شہر یغفل الناس عنہ بین رجب و رمضان رسول کریم صلی اللہ علیہ وسلم نے فرمانے کہ یہ سے چھ سورۃ یہ رتس من سے اکثر لوگ غافل رو اربن اس معمول یک سات شعبان رت واتان اس تم اس اتمن سورس گسان سپاتس گسان نچنی گسان گھومنی گسان اربن اس معمول یم سات شعبان توہ شعبان ونان یعنی گرو در گرو تم اس جماعتن مز نیران امہ پت تم چکرن گسان چکر کرنی گسان گرو در گرو تم نیران کیا چکرن نیران مختلف جائن تم گسان ات رتس اندر رسول کریم صلی اللہ علیہ وسلم فرموک رمضان رجبس درمیان اس رت گو شعبان یت رتس مز لک اکثر غافل ات مز اکثر سیر سپاٹس اندر آسان تفریح اندر آسان حالانکہ وہ شہر حالانکہ اس شعبان رت ترفع فیہ الاعمال الی رب العالمین حالانکہ اس شہر شعبان یت رتس مز انسان ہز عمل خال کوکن اللہ تعالیٰ سے انسان ہز عمل شریمان کوکن کھالن اللہ تعالیٰ ہس کن فأحب أن يرفع عملي وأنا صائم بس بچس یہ چیز پسند کران کہ یہ یت رتس اندر میانے عمل یہ پیش کرنا اللہ تعالیٰ سندس دربار اندر بس آن یت حالتس اندر کہ بس آن روزدار اس پسند کران رسول کریم صلی اللہ علیہ وسلم یوتام کہ یہ عمل ہوں ہور کھال آسمان کن کھال یہ اللہ تعالیٰ نش پیش کر معمل یہ دیگر احادیث اندر آمت تہ یت مز کہ صبح شام تمس انسان ہز عمل کیا ہور کھال یت پہ کہ فرشتن ہند دباد گسان صبح نماز صبح نماز ہندس موقع پہ رات فرشت آسان صبح ہور کھال اور توے آمت دون نمازن زبردست تاقید آ گئی فجرش نماز بیے گئی اصل نماز یعنی ٹور بجے اس نماز پران دیگر نماز دون نمازن زبردست تاقید آمت بلکہ یس قرآن مجید کور بیا حافظو تھی کرو سا حفاظت نمازن ہز خصوصاً کرو سا صلاۃ الوسطی اس درمیانی نماز ات مز اختلاف اڑو ووت یہ سا اصل نماز اڑو ووت یہ سا فجر نماز ات یہ وجہ کہ دون نمازن زبردست تاقید باقی نمازن مقابل اگرچہ باقی تمام ساری نمازن پابند گھر مسلمان آس پابندی کر مگر دون نمازن خصوصیت سان کیا ات پتہ اخ وجہ یہ
عمالی پیش رٹو ربس نش اور یہ تمہ سات خراٹ مارا یہ تمہ سات شکل اور اصل نماز امہ سات عموماً انسان کاروبار اندر دیگر کامین اندر ماہو باقی چیزن اندر مشغول اور یہ امہ سات نماز پران دیگر نماز اور سکس انسان اس پسند کران کہ دیگر نماز امہ سات ام سام عمالی کھال یہ تمہ سات غافل امس اللہ تعالیٰ یاد کہین حالانکہ تھی یا حدیث مس کیا کور بیان رسول کریم سن فرمو بہ شابان مس کثرت سان یم غرض روز روزان کی رتس مجھ انسان ہز عمال کم مس پیش کر اللہ تعالیٰ برہ کن اور بہت پسند کر مان عمل ربس برہ کن پیش کر بس آپ تمہ سات کیا روزدار اتھے پہ احادیث اندر آمت کہ ہفتن مز ہفتس مز دون دہن گئی ثندروار بیے برسوار یومل اثنین یعنی ثندروار بیے گو یومل خمیس یعنی برسوار یم زو دہ یمن من حدیثن اندر آمت کہ امہ دہ تیوان انسان ہند نام اعمال کھالنے کے مس کن اللہ تعالیٰ سن توے ہفتس مز دون دہن روزدار روزان رسول کریم صلی اللہ علیہ وسلم ابو داؤد اندر روایت حضرت اسامہ بن زید رضی اللہ تعالیٰ عنہ ام سند غلام یہ دپان کہ ہے بہ اس اکس وادی اندر پنس امس مالکس اسامہ بن زید رضی اللہ عنہ مان سم ام سات وادی بزرگ موٹ ان خطر ام پہ ہسا اس یہ حالت مس بزرگ مگر یہ ہسا اہتمام سان روزان روزدار اخندروار بی برسوار مے ہسا پوچھ ام کہ تھی ہسا ونکس بزرگ ام باوجود تم دون دہن کمن دون دہن اگے برسوار بی گئی ثندروار ان دون دہن تھی کثرت سان تھی اکثر ان دہن روزدار اہ کیا وجہ حضرت اسامہ بن زید رضی اللہ عنہما تمہن فرمانے ان النبی صلی اللہ علیہ وسلم کان یصوم یوم الاثنین ویوم الخمیس ابن تمہن فرمانے کہ میں وچمت رسول کریم صلی اللہ علیہ وسلم بے شک اس رسول کریم صلی اللہ علیہ وسلم ان دون دہن اخ ثندروار بی برسوار ان روزدار روزان رسول کریم صلی اللہ علیہ وسلم وسئل عن ذلک اخ متعلق تمہن پرشن تہ آو فقال تمو فرمو یعنی رسول کریم صلی اللہ علیہ وسلم فرمو ان اعمال العباد تغرض یوم الاثنین ویوم الخمیس رسول اللہ صلی اللہ علیہ وسلم فرمو کہ یم زو دہ کس کس اخ ثندروار بی برسوار ان دہن مز انسان ہند نام اعمال پیش کر کمس برہ گئی اللہ تعالیٰ برہ توے اس رسول اللہ صلی اللہ علیہ وسلم یل میون نام اعمال اللہ تعالیٰ برہ کن پیش کر بہ گھس آن تمہ سات روزدار فاتح بنو یا اولی الابصار مسلمانوں کت سن زندگی کتیا غافل گمت یہ وچو تھی تم سن معاملہ یمس اللہ تعالیٰ ہن یوت اعزاز اس دن اور صحابہ کرام ہند بزرگی ہندس حالت آس باوجود حضرت اسامہ بن زید رضی اللہ عنہ مضبوطی سان ان چیزن تھف کر چیز پہ نظر کہ یہ اللہ تعالیٰ نش اعمال گھن سان تم گھن آئے یا شنگت امہ سات یہ غفلت اندر امس اللہ تعالیٰ یاد الغرض یا حدیث صدر شابان کے سلسلہ صدر رسول اللہ صلی پرسن آو شابانس مز کیا تھی کثرت سان روزدار روزان فرموک یت رتس مزہ انسان ہند نام اعمال اللہ تعالیٰ نش پیش کر وہ فکر طور اس اگر اس ونو دہن مز اکس دہس مز عصر نماز تو فضر نماز انسان ہز نام اعمال کمس نش پیش کر اللہ تعالیٰ نش یعنی اگر ہفتہ اعتبار وچو ہفتہ اعتبار ثندروار تو برسوار انسان ہند نام اعمال اللہ تعالیٰ نش کیا کرنا پیش کرنا اور یعنی اس میں وری حساب وچو رت حساب وچو رتوں مز شابان کس رتس اندر اللہ تعالیٰ برہ کن انسان ہند نام اعمال
پیش کرنے اتھ پہ یہ حدیث اندر کور بیان رسول کریم صلی اللہ علیہ وسلم اور فرمو کہ بچ پسند کران کہ میرے نام اعمال اللہ تعالیٰ بروہ کر پیش کر بس آسن اخت کیا روزدار الغرض فکری طور یہ چیز کہ یت رمضان یت شعبان کس رتس مس محبوب ترین عمل سوس رسول کریم صلی اللہ علیہ وسلم تم کثرت سان یت رتس اندر کیا روزان روزدار روزان البتہ یت اندر اخ یہ چیز سمجھ رسول کریم صلی اللہ علیہ وسلم کور منع یت چیزس پہ فرمو کہ یل ہسا نصف شعبان آس گسان یل ہسا نصف شعبان آس سپدان ام پہ نسا ازو نو تھی روزدار روزان کی ام پہ روزدار روزنس پر منع پیغمبر کریم صلی اللہ علیہ وسلم اگرچہ ات حدیث کے سند پہ کیسا کلام تھی گمت الغرض یہ حدیث کہن نش ات اندر امکس اختلاف سپدمت البتہ ات مس یہ سمجھن واجن یا اس علماء کرام و تدبیق دس مش تم یہ چیز بیان کر دپا ات ہسا منع کور رسول کریم صلی اللہ علیہ وسلم یہ تم سند خاطر منع اس انسانس یہ احتمال آس کہ روزدہ درد ست گھس کمزور کیا آئند رمضان ان رمضان چہ روز امس انسانس پہ فرض تو واجب لہذا یہ گھس فرض روزوں نش محروم گھن کی کیا تمہ سات امس کیا جسم کمزور گھس لہذا یہ ہسا امہ اعتبار دم ہسا ات مز یہ وجہ تہ یہ تم لکن ہند خاطر منع یہ ہسا رمضان کس استقبالس مز باز اوقات مز کیا دران روزہ دران توہ اکس حدیث مبارک اندر منع کورمت رسول اکرم صلی اللہ علیہ وسلم فرمو کہ تہ مز نس مسا ترین کا شخص رمضان برو اخ دو یا زو دو روزدار سُہ مسا روز روزدار رمضان برو اخ دو یا زو دو کیاز رمضان کس استقبالس مز گڑے روز اخ یا زو دو روزدار اکور منع رسول کریم صلی اللہ علیہ وسلم البتہ فرمو الا ان یکون رجل کان یصوم صومه البتہ بین امس شخصس عادت اس مثال کے طور پر کس شخصس آس عادت سہ بریسوار تو چندر وار دہ روزدار روزان اگر ات مز یہ آو تیل پرواہ کی اگر امس کت پہ آو تیل پرواہ کی یا کا روزدار روزان مثال کے طور پر یتس ایام مز کت صورت مز تمس پرواہ کی عمومی طور پر امش منع پیغمبر کریم صلی اللہ علیہ وسلم البتہ رسول اللہ سن اس معمول چونکہ اللہ تعالیٰ اس تم یہ قوت دسمس تہد معمول تم ات رتس اندر کثرت سان دران روز کم رسول اکرم صلی اللہ علیہ وسلم اتھے پہ یت شعبانس متعلق اس بیاکھ یاد تاون سہ گو کہ یت شعبانس مز رات یت ونان پندہم شعبان پندہم شعبان نصف شعبان ات متعلق یم سات وچان ات متعلق لکو واریہ تم چیز وضع کرمت تم چیز گڑمت یت متعلق شریعت بالکل خاموش بلکہ شریعت تمہ رہنمائی اس کران شریعت صاف متعلق خاموش اختیار کر یہ گھس یاد تھون یم سات عمل کھانا عمل کر انسان ثواب زن ثواب نیل تک پہ کن گھس آن دلیل سہ گھس آن اللہ تعالیٰ سند قرآن سن یا گھس رسول اکرم صلی اللہ علیہ وسلم سنت سن یا صحابہ کرامو ہند سنتوں سہندو طریقوں ست وین اگر کھانا انسان بذات خود دپہ نہ ہے ات پہ ہسا کرو ہو چیز ہسا کرو واریہ کی تم چیز انسان اس فی نفسی سمجھان اصل فی نفسی سمجھان انسان یہ ہسا اصل مگر اصل تی چیز یہ کہ ہسا شریعت کور بیان شریعت نبر یل انسان کھا نیر امہ پہ ہے پنہ عقل کم تھی صورت مجھ تم سن گمراہ گھن ضلالت مز گھن اور اللہ تعالیٰ بچین ضلالت امس انسانس جہنمس اندر واتن کی اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلم کور بیان فرمو کہ کل بدعت ضلالہ ہر اخ بدعت گمراہی اور ہر اخ ضلالت اکس انسانس کو نوان رہنمائی کران جہنمس نش اللہ تعالیٰ بچین اس کمہ نش لہذا ات سلسلس مز گھس انسان بڑ ہوشیار چکن روز ات معاملس مز گھس اخ انسان بڑ ہوشیار تو چکن روز بعض وقت انسان سوچان اے یہ عمل اصل یہ چیز اصل اے یت مز کیا وہ زن کا قرآن پہ وین زن کا روز دہ روز ٹھیک اگر یہ بغیر کا دہ مخصوص کرنے یہ دہ یا
کرن خاص امہ خاطر کہ یہ عام دہس مز روز شب بیدار پرواہ چھ کی یا یہ روز عام دہس مز روز امس مگر یتھے خاندر گسان گس دشمنی اس گسان سہ گسان حشیرس حالانکہ یہ کیا ہوتی قول قرار کورمت وقولوا قولا سدیدا توے اس نکس موقع پہ آیت اس پران تک مجھے رسول اللہ پورا یہ آیت تہ ہے اللہ تعالیٰ کھوجو بیس قول قرار کورمت یہ کرو برابر ات معاملس مز کھوجو اللہ تعالیٰ لہٰذا یہ ہیر بابن تہ یہ ذمہ داری اس تربیت کرم صحابن رسول کریم صلی اللہ علیہ وسلم امت نکاح کور پنس فرزندس ام پہ آؤس پرسن دس کھ معاملہ نقش پرسان نش دس یہ رت اللہ تعالیٰ کورمت مگر مین حقوق مے نا وقت دان کھین دس ات کیا وجہ یہ لگ فرمانے کہ یسوم نہارا یہ دہس آسان روزدار اور رات سے نماز پڑھان تحجدس پڑھان اس نا غلط کام کران کی اس باقی ہم چیز کران کی بلکہ کیا اس کران یہ اس دہس روزدار روزان رات اس تحجد پڑھا حضرت عبداللہ رضی اللہ عنہ یہ عمر بن عاص رضی اللہ عنہ یہ بوز یہ شکایت کو رسول کریم صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم بلانے حضرت عبداللہ رضی اللہ عنہ ام پتہ یا عبداللہ بلغنی میں نش ہسا اس ژے متعلق یہ خبر کہ ژاس دہس آسان روزدار اور رات قیام کران دب احرج یا رسول اللہ صلی اللہ علیہ وسلم فرماس ام کت پہ روزدار مسلسل روزدار روز مسلسل قیام اندر روز نہ ام سن روزے قبول اللہ تعالیٰ کران نہ ام سن تحجد قبول کران رب العالمین امس صحابی خط دل آسا نیت دپ ہمس بہت نیتس مز اصل مش دل گھس ٹھیک آس رسول اللہ صلی اللہ علیہ وسلم کو لشکر روان لشکر کور روانہ عبداللہ بن رواحہ رضی اللہ عنہ غالبا جمعہ دہ اس یہ لشکر کور روان لشکر تراو حضرت عبداللہ رضی اللہ عنہ یہ دبک ہے چونکہ مش سواری موجود مش گر موجود لشکر تراو یہ پکن زیادہ سے زیادہ یوتامت بہتر آج جمعہ دہ آج پڑھا بہ جمعہ نماز کے سیت رسول کریم تہس ابتدا مز تم سب جمعہ مکلا نماز پڑھ ام پہ نیر چونکہ مے گر بہ ہیک جلدی مے تیوت مسل بہ وات جلدی پڑاوس پہ ان پن ساتھ سیاز ام تس مجاہدین مز ناؤ لکھنت ام پہ یل جمعہ سپدی رسول اللہ سن پی ان کن نظر مخاطب گئی ان فرماس عبداللہ تھی کیا ہم چین ساتھی روانہ درائے تم گئی ثیت کرانو کر رسول اللہ صلی اللہ علیہ وسلم کس نیت دس ہت مے دب مے گر تہ موجود بہ ہیک جلدی تم مے سواری تیز مے دب ہے روز جمعہ پہ یس تہ سی رسول اور ام کو خوش قسمتی کی تہس ابتدا مز تہ پہ کن پہ نماز جمعہ یا رسول اللہ صلی اللہ علیہ وسلم تاکہ بہ زین ثواب پیغمبر کریم صلی اللہ علیہ وسلم کو فرماس فرما اگر ژے یی تمن ان پہاڑن تذکر کر فرما اگر ژے یوت تہ صدقہ کر اللہ تعالیٰ سی وتہ اندر تمہ پہ تہ واتک نہ ژے تہندس اجرس یم صبح درائے کت مز ات مدان جہادس یمو صبح سفر کور سٹاٹ تہندس اجرس تہ ثوابس ہیکک نہ ژے زانہ وتہ اگر ژے یوت یوت تہ اللہ تعالیٰ سی وتہ سون خرچ کر مگر تمہ پہ تہ واتک نہ تہندس اجرس یم صبح نیرن ول صحابی ثنا مے پہ حالانکہ صحابی ان کروا نیتس مزا نیتس مز کھان پور نہ کوفج جامع مسجد اندر اس کی حضرات بہت ابو موسیٰ اشعری رضی اللہ عنہ نظر یم کیا اس کران یم اس دائر بنامت یم اس پران سبحان اللہ کین فلی سی اتن کے رضمی ام پت اس پران سبحان اللہ الحمدللہ الحمدللہ مسجد اندر اس بیل دنیا کی گفتگو اس کران اللہ تعالی سن ذکر اس کران یم ابو موسیٰ اشعری رضی اللہ عنہ نظر پی یہ گو دوان دوان حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سے یہ مجھے قاضی ہے یہ مجھے مفتی ہے یہ مجھے یا ابا عبدالرحمن یہ مجھے سکونی ہے عبداللہ بن مسعود رضی اللہ عنہ ابو عبدالرحمن ہے یہ مجھے مجھے سے دلاز نیابر نیرت مسجد مزہ سے یہ پوٹ مسجد مگر میں یہ ہوش میں باسر تمہیں شاید ٹھیک ہی کرا بس کیا کیا وچ مے حض وچ تک کی افراد تمو اس دائر بنوت تمو مزو تمن اس کین فل اتس کی تھوبت ام پتہ سم اخر استال کی کرا ہے
قالوا حتلر سبحان الله سبحان الله فتو سمع قالوا حتلر الحمد لله الحمد لله فتو سمع دار قدنية صندري حديث صحيح حديث أنا تصور إيش تبي دوران حضرت عبد الله بن مسعود رضي الله عنه كما فرماني كتير كيا إيش بنوت نتمنى كي هي أنا قد أعرف في بالي غنا شمار كريو ممكن شيء الله تعالى كيا كري هذا المعاف تحكي الله بيكا تي ما سامع شو يكرا أنا بقى دوران دوران حضرت عبد الله بن مسعود رضي الله تعالى عنه أنا بقى إيمان بروكن خلا أنا بقى إيمان فرماني فرماني كي أنتم مفتوحون باب الدلالة اب اگر خبردار گسو تو جو گمراہین دروازہ کھلاوا تو کیا جو گمراہین دروازہ کھلان بدعتن این دروازہ کھلاوا یملے عرض کرنی ما ارادنا الا الخير یم جو قرونی اولے مسلمان مسجد مس بہ دب خدا اس نہ جو کا فتنہ تو لڑائی جھگڑا مقصد اتنا سکے اس نہ تو یش دامت حکم یا بہر گفتگو کرو حسد لگو یا چت لگو دنیا میں پانی شینس تک بہتر چیز اس کرو اللہ تعالی سن یاد ذکر رسول کریم صلی اللہ علیہ وسلم صحابی حضرت عبداللہ بن مسعود رضی اللہ عنہ تربیت سے کرنس یہ لگ من فرمانے ہے تہ کیا بو تعالی کی خرافات نے دروازہ کھلا ونے شتم بان موجود من مستناو نش کر رسول کریم صلی اللہ علیہ وسلم تم لباس جو من موجود ہیں یہ لباس زیبائی تعالی اس کر رسول کریم صلی اللہ علیہ وسلم تعالی کو بدعت خرافات دروازہ کھول یمودک بنیور ما ارادنا الا الخير ما ارادنا الا الخير تو کہ عبد الله بن مسعود رضی اللہ عنہ اسنو شین کہن تی گاز اسے چھ دپا اس کس اللہ تعالی اجر و ثواب دی اس کس اللہ تعالی نامے اعمال سندر کیا نیکی لہ اسے چھ نیکی ہن گاز ایتس بیٹ مین اسنو شین مطلب بے کا مقصد ہے کہ مگر عبد الله بن مسعود لگی من فرمانے فرمو ہا کم من مرید یصبه الخير لا یصبها فرما وای تم لکن دعوت کچھ دنیا اندر یم دپان چھ اس گژھ خیر ملن اس گژھ نیکی ملن دپان اس گژھ ثواب ملن مگر تمن چھ ہرگز تہ اللہ تعالیٰ سند دربار میں ثواب تہ نیکی ملان بلکہ یتھن لکن ہز عمل یت قرآن مجید کور بیان رسول کریم صلی اللہ علیہ وسلم کرنے کے اعلان کل حل ننبئکم بالاکثرین اعمالا فرمایو خدا رسول اللہ صلی اللہ علیہ وسلم کہ بدو تو احتمال لکن متعلق خبر یم امرو ہند اعتبار آسان ساری کھت زیادہ خسار سند چھ سورہ کہف قل حق ننبئکم بالاکثرین اعمالا الذین زل سعیهم فی الحیات الدنیا ونیو خوش یہ مز گئی تم لوگ یہ ساری محنت دنیا سے مز گئی زائد رائے گا یہ مو دنیا سے محنت کری کس محنت چھنے پوس کمائیں بلڈنگ بنوں پراپرٹی کرو حاصل نہ یہ اس نماز پڑھان یہ اس تہجد پڑھان یہ اس روز در روزان یہ اس قیام کران عمل کر کر ہس تھکرو پنن پان توے چھ تاریخ سندر آمد امیر المومنین حضرت عمر فاروق رضی اللہ تعالی عنہ یہ مے گزرے ایک ساتھ ایکس پہاڑی کی ادی وچھ اخ ایکس گافی اندر اخ عیسی عیسی راہب یہ بزرگ ام سن جسم نحیف کمزور نوتوار مگر یہ گار سندر بہت اللہ تعالیٰ سن عبادت کران یہ گارس بہت مز بہت اللہ تعالیٰ سن عبادت کران امس گھر بار یہ رحبانیت عیسائیت اندر اسلام اندر چھ رحبانیت کی یہ گارس مز بہت عبادت کران یتھے حضرت عمر فاروق رضی اللہ تعالیٰ سن نظر پی اتی گو چشمان مبارک کن اوش جاری اوش گو جاری پنو ساتھو یل پرس امیر المومنین رضی اللہ عنہ کیا معاملہ چھ تم نے فرمانی میں پہ ایمس عیسائی راہب اس کو نظر وچ ایم کس عبادت چھ رب سنس کرمس یو کہ ایم چھ سوری اہل عیال دو ترومت ایم بچے یاد گارس مز بہت دی ایم بچے ایم ییز عبادت کرمس کہ ایم سن جسم تشمہ کمزور تو لاغر بلو مز بہت عبادت کری کری مگر میں پی قرآن مجید شی آیت یاد کہ اللہ تعالیٰ چھ فرماوان کہ عاملت ناصبہ تسلا نارن حامیہ اللہ تعالیٰ بچین رب العالمین فرما عاملت ناصبہ کہ کمبخت انسان آسن تم آسن دنیا مز عمل کر کر تھکمت نماز پر پر قیام کر کر صدقہ دینی روز در دے جہاد کر کر یمو آشر یمو عملو ہندو ذریعو پن پان تھپن آمت مگر تسلا نارن
یمن دیر تکس ناقس مز درائی تم رب العالمین حضرت عمر بن خطاب اکنا فرمان تو ہم بشتا ہوا دنیا وچھ ایم کس پان پان تھک رو مچھ مگر ایم سن انجام کیا چھ سوچھ جہنم سی جہنم اور رب العالمین دے فرمان یک سورہ کہف سندر کہ اللہ دین زل سائیہم یہ ساری محنت دنیا سے اندر کیا گئی زائی گئی مگر وہم یحسبون انہم یحسنون سنعا مگر تمہن اس پنی جائے یہ ہوئی برم تمہن اس پنی جائے یہ ہوئی گمان اوشی کران چھو اوشی ٹھیک کران عقلی نس بنیاد اس پیٹ خود بنیاد اس پیٹ قرآن سنت کس بنیاد اس پیٹ نہیں بلکہ ہے یہ چھ بازہ میں باسا اصل چیز اصل چھ تی یہ کیسا شریعت اصل ہو چھوئی عقل وائنی کونی ساتھ یا چیز اس تی عقل بہتر حضرت علی رضی اللہ عنہ تم اشکرا بیان فرمان دفن اگر دین عقلی ہندس بنیاد اس پیٹ آسیا تیلی اس عقل ونان کی یلی مسا آسی کارن موزس مرسیب تیل کا بری اس کارن سوز کارن تلگی کیا یہ چھوٹ کا پر دائے سلاری تلگی عقل چھا ونان تلگی نہیں کارو مسا مگر رسول اللہ صلی اللہ علیہ وسلم ہشنوئی اس مسا کارن کا پر پیٹ یس عقل سنوئی ونان مگر شریعت چھ یہ چیز اچھا سمجھو ماں حضرت عمر فاروق رضی اللہ عنہ یلی حجر اسود اس بوس نش دیوان اپس دپان اس اے حجر اسود انکل حجر نسل کا کین ساجن اخ کین نش چمس کا فائد نش چاندر کا نقصان نہ حق سے کا فائد بات نہیں نہ حق سے کیا نہ کا نقصان بات نہیں والله ما يقبلک والله بکار ہے سے بوس کی مگر انی رأیت رسول اللہ مگر میشی وشمت چھ بوس گما رسولی کری ستات بنیاد اس پر چھ بوس نت نہ چاہن دا چھ نفع نہ چھ چاہن دا بہرحال بوس چی چیز عرض کران کہ آت شریعت تیس معاملہ ساندر کسی پور سن بعض وقت چین ساندر پا ہے وقت روز در روز سے کیا گیس قرآن پارن سے کیا گیس یہ بہت چیزوں سے کیا گیس نا دین چی یہی تیلی تیلی حق آپ بوئیں دبا ہے لا الہ الا اللہ آس پر بے اینس محمد رسول اللہ پراج ہے اس کا بنائی یا بسان اینس پراج پر صرف لا الہ الا اللہ چنان اس پر حالان کی شو پور کریو کلی مکن سے جو پور گسا ہے لیس پراج ہے اصل محمد رسول اللہ مگر کا بھون چھونا دے وہ شوصلے بھی ہے والا سواب جنیت بات باز محمد رسول اللہ اگر ایک پاری اوڑ احسن لے بڑھ کے اوڑ دبن ہے ایمس کیا گو اوڑ دبن شاید یو ڈوب مازا کھانا کہ ایم کیا کو ایم تو محمد رسول اللہ کیا ہے نشن شریعت ہشن مجھے پارن اگر جس میں عقل ہے آدم میں گشن بیا لو سوال یہ تھا پر اگر وین کے سے زرا کس پر نماز جمعہ نماز اگر اس طرح پڑھو اپ مجھے سورہ فاتحہ کی اپ مجھے زاد سورۃ اپ مجھے رکوع دی اپ مجھے ز سجدہ دی گونو سے علاوہ یہ گو علاوہ اگر اس جوان بوجھ کے یہ پر کرو تیل چیز گناہگار یہ نماز سے سارے باطل اگر اس جوان بوجھ کے کو ولی اگر اس صحابت کی کو تنگ پت شیش دل سجدے صحاب کیا شریعت چھ یہ چیز درست تھوت مگر اگر عقلی اعتبار سو جان دبا ہے یہ اصل اس میں کیا کرو بے اخ سورہ زر پہلے بے اخ رکھ لزا پہلے اچھا وجہ یہ ہے کہ شریعت سارے اللہ تعالیٰ اس کرو زار پر اللہ تعالیٰ دلے سمجھن توفیق اللہ تعالیٰ کے انسان حال پر رحم وقول قولی حاضر استغفر اللہ لی ولکو علی سائر المسلمین الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد يقول الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن عدة الشهور عند الله 12 شهرا گۄڈنِکِس خطبہ سندر اوسُس بہٕ یہِ چیٖز عرض کران کہِ یُس یہِ ماہ شعبان چھُ یتھ شعبانس اندر یۄس پسند محبوب ترین عمل ٲس رسول کریم صلی اللہ علیہ وسلمن سُہ اوس یتھ رٮ۪تس منٛز روزدر روزُن کثرت سان ٲسۍ یتھ رٮ۪تس اندر روزدر روزان رسول کریم صلی اللہ علیہ وسلم اور ییٚلہِ تِمن پرٛژھنہٕ تہِ آو تِمو فرمو کہِ یتھ رٮ۪تس منٛز چھِ انسانن ہٕنٛدۍ اعمال یِوان پیش کرنہٕ اللہ تعالیٰ ہس برونٛہہ کٔنۍ یہِ ہسا چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز چھِ اکثر لُکھ غافل روزان ییٚلہِ کہِ یتھ رٮ۪تس منٛز چھِ انسانن ہٕنٛدۍ نامے اعمال اللہ تعالیٰ ہس برونٛہہ کُن یِوان پیش کرنہٕ اور بہٕ چھُس پسنٛد کران ییٚلہِ میٲنۍ نامے اعمال اللہ تعالیٰ ہس نِش پیش یِن کرنہٕ بہٕ گژھٕ آسُن اتھ حالتس منٛز کیاہ روزدر یہِ چھِ سانہِ خٲطرٕ واللہ لمحہ فِکرِ محمد رسول اللہ صلی اللہ علیہ وسلم مگر تِہنٛز فِکر کیاہ تِمن غم کیاہ تِمن پتہٕ
ییٚلہِ تِمن أکِس موقعس پٮ۪ٹھ وننہٕ آو یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حظ چھِو عبادتس منٛز یوٗز کران. حدیثن اندر چھُ آمُت حضرت ام المومنین عایشہ صدیقہ رضی اللہ عنہ کران بیان، فرمان چھِ یہِ وُتھ قیام ٲسۍ رسول کریم صلی اللہ علیہ وسلم تِہندے پایہِ مُبارکن اوس ورم کھسان، گٔیس یوٗت زیوٗٹھ سجدٕ کران رسول کریم صلی اللہ علیہ وسلم، بس پتہٕ تھوڑا دِوان اِشارٕ، بس دپان خبر یِم چھِ حیاتٕے کِنہٕ نہ، بس دپان خبر یِمن ما گوٚو کانٛہہ معاملہٕ. یعنی ییٖژ ٲسۍ عبادتس اندر رسول کریم صلی اللہ علیہ وسلم امہِ باوجوٗد اللہ تعالیٰ سٕنٛز عبادت، حالانکہِ اللہ تعالیٰ ہن کُس مقام اوس دیُتمُت، اللہ تعالیٰ ہن کۄس بُلندی تہٕ عزت اوس رسول کریم صلی اللہ علیہ وسلم. ورفعنا لك ذکرک، تُہُنٛد ذِکر حظ کَرِ چون رب العالمین بُلند یا رسول اللہ صلی اللہ علیہ وسلم. تَوَے چھُو تُہۍ وٕچھان قیامتس تامَتھ ییٚتنَس لوٗکھ اللہ تعالیٰ سُنٛد ناو ہٮ۪ن، تَتہِ چھِ سۭتۍ سۭتۍ تِمن پیٚوان ناو ہیٚون رسول کریم. ییٚلہِ زَن مُشرِقی تِم ٲسۍ تان دِوان، دَپان ٲسۍ حدس أمِس ٲسۍ فرسن، وۄنۍ گُزریوس ہُہ نیٚچوٗ تہِ، وۄنۍ گُزریوس یہِ نیٚچوٗ تہِ، وۄنۍ کُس روزِ أمِس، وۄنۍ چھُ یہِ تہِ پانہٕ بُڑیومُت، أمِس تہِ نیرن وۄنۍ کیٚنٛہہ ؤری، اَمہِ پَتہٕ کُس ہیٚیہِ أمۍ سُنٛد ناو؟ رۄبَن دوٚپ اِنا آتا اِنا کَل کوثر، اَسہِ حظ کوٚرُے ژےٚ یارو سٕنٛز حوضہِ کوثر آتا، اَسہِ حظ کوٚرُے ژےٚ حوضہِ کوثر، اِنا شانہِ اگر کھول آبدر، یِم بے نام یِم روزان تِمن چھِ تُہنٛدی یِم دُشمن، تُہُنٛد ذِکر حظ کَرِ بُلند چون رۄبُ العالمین. یِتھٕے پٲٹھۍ اوس رسول اللہ صلی اللہ علیہ وسلم یہِ مقام ییٚمہِ ساتہٕ مدیٖنہ وٲتۍ، اَمہِ پَتہٕ ٲس دِلَس منٛز یہِ ہے مکَس منٛز ٲسِتھ ٲسۍ أسۍ کعبَس کُن بُت کٔرِتھ نٮ۪مازٕ پَران، کعبہٕ اوس بٕتھِ کَنۍ آسان، مگر ییٚمہِ ساتہٕ مدیٖنہ وٲتۍ چوٗنٛکہِ پھلَس مسجِد آسان یہِ ٲس شام کہِ طرفہٕ، یہِ ٲس تھوڑا پیٚوان ہَٹہٕ کے، اَکہِ سایڈٕ اوس کعبہٕ بیٚکہِ سایڈٕ اوس یہِ اوس تھوڑا ہَٹہٕ کے، اَمہِ پَتہٕ اوس دِلَس اَندَر أنٛدٕرۍ کِنۍ رسول کریٖم صلی اللہ علیہ وسلم کیٛاہ ہے سون قبلہٕ گژھِ ہا آسُن کُس، کعبہٕ شریٖف، کعبہٕ گژھِ ہا سون قبلہٕ آسُن. اَمہِ پَتہٕ دوٚپ اللہ تعالیٰ ہن کہِ تُہٕنٛز آسمانَس کُن بار بار نظر تُلُن یا رسول اللہ صلی اللہ علیہ وسلم. بہٕ حظ اوسُس تَمہِ ساتہٕ وٕچھان ییٚمہِ ساتہٕ تُہۍ آسمانَس کُن نظر ٲسِو تُلان، دِلَس منٛز اوس یہِ کہِ قبلہٕ گژھِ آسُن کعبہٕ، بَس پھِرِو حظ وۄنۍ پَنُن روحِ مُبارک کوکُن، دِلی تَمنا تہِ کران پوٗرٕ رسول کریٖم صلی اللہ علیہ وسلم کُس اللہ تٔمۍ سُنٛد تَمنا. یعنی یَتھ أسۍ وَنو کہِ لاڈلہ، یَتھ أسۍ وَنو کہِ پیار، یَتھ شفقت اللہ تعالیٰ سٕنٛز پیغمبر کریٖم صلی اللہ علیہ وسلم، یہِ چھا ہیٚکہِ حظ کانٛہہ دعوا کٔرِتھ تَمہِ خٲطرٕ اوس کانٛہہ، مگر اَمہِ باوجوٗد تُہۍ وٕچھِو تُہۍ رسول کریٖم صلی اللہ علیہ وسلم معموٗل عبادتَس اَندَر کیٛاہ ٲسۍ تِم کَران، دَپان ٲسۍ شابانَس اَندَر روزدَر چھُس روزان ییٚمہِ غرضہٕ خٲطرٕ تاکہِ ییٚلہِ میٛانہِ عملہٕ گژھن رۄبَس نِش پیش بہٕ گژھٕ آسُن روزدَر. ہَفتَس منٛز ٲسۍ دۄن دۄہَن روزان روزدَر، ژٔنٛدٕروار تہٕ برٛیسوار. حدیث اَندَر کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ کہِ یِمَن دۄن دۄہَن منٛز تہِ چھِ اِنسانَن ہِنٛدۍ اعمال گژھان اللہ تعالیٰ نِش پیش، دۄہَس منٛز فجر نٮ۪مازِ تہٕ عصر نٮ۪مازِ، اَتھ موقعَس پٮ۪ٹھ تہِ چھِ اِنسانَن ہِنٛدۍ نامَے اعمال اللہ تعالیٰ نِش کیٛاہ گژھان پیش گژھان، تَوَے چھِ یِمَن نٮ۪مازَن خاص حِفاظت کَرٕنۍ. بٔلکہِ احادیٖثَن اَندَر چھُ آمُت ییٚمۍ کُنہِ تہِ دۄہٕچ عصر نٮ۪ماز زایہِ ژھٕنۍ کٔرِتھ، کانٛہہ تہِ دۄہ ٲسِن سُہ، کُنہِ دۄہٕچ عصر نٮ۪ماز ییٚمۍ اِنسانَن زایہِ ژھٕنۍ کٔرِتھ، اللہ تعالیٰ چھِ تَمہِ دۄہ چھِ سارے عمل تٔمۍ سٕنٛز ژھٕنان زایہِ کٔرِتھ، عصر نٮ۪ماز زایہِ کٔرِتھ. اَسہِ پٔر کہِ وٕنہِ جُمعہ، اللہ تعالیٰ بِچٲرۍ کُس یَژھان یہِ گژھِ نہٕ اللہ تعالیٰ بَچٲے نہٕ زایہِ گژھُن، اَہن حظ أسۍ چھِ سونٛچان یہِ گژھِ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز، مگر تُہۍ وٕچھِو پانہٕ ییٚلہِ نہٕ وۄنۍ اَصٕل نٮ۪ماز پَتہٕ اَدا کَرِ أمۍ سُنٛد یہِ جُمعہ تہِ زایہِ، أمۍ سُنٛد صُبحٕچ تِلاوَت تہِ زایہِ، یُس نٮ۪مازٕ زایہِ ژھٕنہِ کٔرِتھ یہِ گژھِ رۄبَس پَسنٛد. رسول اللہ صلی اللہ علیہ وسلم آو پرٛژھنہٕ، تِمَن آو وَننہٕ ہَتہٕ حظ تۄہے چھُو اللہ تعالیٰ ہَن مغفرت کوٚرمُت، تۄہہِ نہٕ کانٛہہ خطٕے نہٕ کانٛہہ لفظِش نہٕ کانٛہہ وَنانہٕ، تُہۍ کیٛازِ چھِو یوٗت؟ فرمو کہِ اِنی اکوٗن، بہٕ چھُس یَژھان بَنُن اللہ تعالیٰ سُنٛد عبدن شکوٗرا، شُکُر گُزار بَنہٕ، شُکُر گُزار بَنہٕ رسول کریٖم صلی اللہ علیہ وسلم. حالانکہِ اگر تُہۍ تِہُنٛد زِندگی ہُنٛد معموٗل وٕچھِو، رہن سہن وٕچھِو، حضرت عمر فاروق رسول حضرت عمر فاروق رضی اللہ عنہ کران بیان، فرمان یَتھ لِبا یَتھ حظ یَتھ بِسترَس پٮ۪ٹھ شنٛگان ٲسۍ رسول کریٖم صلی اللہ علیہ وسلم،
تمہیں بستر چہ رز آسان تہ جسم مبارک تعلیم یعنی ناز سن پہ اس بڑن تو بڑ بڑ بنگلن مز رسولی کریم سم آسان تہ زندگی نت نیاز نعمتن مز کی بلکہ دہ تم آسان رسول کریم سن کر حضرت عائشہ صدیقہ سن کر بیان فرمان دون کرہن چیزن پہ اس خضر آسان بیس آب آسان بعض وقت رت بعد صرف یہ زان نصیب آسان یہ سون کھین آسان مگر تم اس کس نعمت سہ اللہ تعالیٰ نوز مت مگر سون نا شکری ہوں وچو تھی حال کیا ہے اس کتا کھوگر بنے وچ ات مامس نہ صبح وقت وز اللہ تعالیٰ یاد روز نہ شام گھر آنے وز اللہ تعالیٰ یاد روز نہ دہس اللہ تعالیٰ یاد روز اور یہ محل گمت زندگی من یوت کھوگر بنے مت اور شاید سمجھان بس یہ دنیا پوش یہ دنیا پوشور اگر پوشور آیا تیل پوشا رسول کریم پوشا رسول کریم سس مگر تم تی پوش نی دنیا یہ دنیا سارے ترا اللہ تعالیٰ برہ کن سارے کھڑا گھن اور اللہ تعالیٰ انہ علیم بذات صدور اللہ تعالیٰ دلن ہند راز تتہ رب فرما ان بدش ربک لشدید رب فرما یل اللہ تعالیٰ پکڑ کر انسان ان بدش ربک لشدید اللہ تعالیٰ سن پکڑا سخت سخت حضرت عائشہ صدیقہ رضی اللہ عنہ کر بیان فرما اس تو بد اللہ تعالیٰ ونان بہ ہم پن بندن حساب یسیرا یہ حساب یسیرا کیا گو رسول کریم صلی اللہ علیہ وسلم فرمو فرمو اللہ تعالیٰ اکس بندس تمس ہے ول سا یہ کہ چون نام عمل ہائس تمس نیر فرمو یہ گو حساب ون یمس اللہ تعالیٰ ان پہ تھاس نام عمل دس ہے بندہ وچ تمہیں نماز پورمت ون سا فرمو رسول امس یہ ون ون سا فرمو یہ پھسو تل کر یاد کم کم جرم تو جرائم تران کتنس کتنس حق کھمت اگر اللہ تعالیٰ پرسو ون سا فرمو رسول پھسو یہ انسان امس لوگ حساب یہ لوگ ثقرس اللہ تعالیٰ بچے تمہیں مصیبت فرمو حساب یسیرا گو رب تمس نیر نیر یہ کورمت یہ ونان گاس مے کورم نیر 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 مگر یمس اللہ تعالیٰ ون ون سا یہ کیا فرمو پھسو تلس دیو پنس نام عمالس یہ دے گھان وازان وازان بس نیان پکان یہ رٹینہ بن کم سے کم اہن کیا کرنے جمعہ یور کیا بوجھ کم سے کم عید اللہ تعالیٰ دانا کر دنیا یہ کام تگان کرنے یتنس کیا واز کیا فکر تران تم وچو مولوی صوبس کن مولوی صوب ہیں غلط تھی مولوی صوب صحیح تھی مولوی صوبس ہکن غلطی تھی خامی تھی مگر ٹھیک اگر کھانا اصل کھانا تک پھر کر غور ثر دانا مدبر سوچ کہ نہ باقی مین زندگی گزران پتم جمعہ اس ہفتہ گو آز تم ہفتہ گو یہ بت یہ ہفتہ سانہ زندگی تھی سوچا اس گئے میں بڑھ ون آئے مے گوس ون کر مے خاندر پگہ آس مے بچہ پتہ آخر کل نفس ذائقۃ الموت لہذا کھوچ رب العالمین اللہ تعالیٰ سن خوف کر پن دل اندر پتہ واللہ اللہ تعالیٰ کرو زار پر ربا اس بنا صحیح مسلم ربا سان دلن من بر پن خوف پردگارا اس صحیح مسلمان بن توفیق ربا سنس ایمان اس کر حفاظت سنس اسلام اس کر حفاظت اقول قولی هذا استغفر الله لی و لکم و لسائر المسلمین مسجد شریف کو تو شیخ صاحب نے نظرات